السلام علیکم۔ ہم سے ملنا کبھی بھی۔ او، مےٚ دِ گۄڈٕنٮ۪تھ برونٛہہ کُن پکنہٕ، پتہٕ وَن ژٕ کیٛاہ چھُے وَنُن یار۔ کٔشیٖرِ چھِ رحمت تہِ زٕ، اکھ چھُ شہر تہٕ بیٚیہِ چھُ گام۔ لُکھ چھِنا ییٚتہِ نژان، اکھ نِشاط تہٕ بیٚیہِ پہلگام۔ دوستو، لیس ژھۄپہٕ کٔرِتھ بیٖٹھ نا، پتہٕ چھِ کٔشیٖرِ منٛز أتھی ظٲلِم اِنسان گژھان پٲدٕ۔ بوز جانے بوزانے آسکھ، وٕچھی آبے وٕچھانے آسکھ، سنہِ زیبے سنانے آسکھ، ونہِ واتے ونانے آسکھ۔ حسین صٲبا، یہاں پہ ژٕے یتھ کٔشیٖرِ منٛز، یہاں دے ایسی بہن یار، اَسہِ کیٛاہ گُناہ کٔرۍ یار، ژےٚ ہی ظٲلِم اِنسان گٔے أسۍ پٲدٕ ییٚتہِ۔ تاپس، لُکھ چھِ تاپس۔ ہاے لُکن لوٚگکھا بلاے، پیوکھا ژٕے تاپس، ژےٚ تُج زیادَے گنٛد یتھ کٔشیٖرِ منٛز، یہِ شیٖرِن بلیک کیٖلے کٔرِتھ یار۔ تاپس، لُکھ چھِ تاپس۔ بھاگو یہاں سے، بہٕ نہ سا بدل کانٛہہ لڑکہٕ بَٹہٕ پٲرِتھ۔ سیٖدھے موت، کۄلہِ منٛز ژےٚ، پٮ۪ٹھٕ لَتہٕ مۄنٛڈ، پھُف پھُف۔ دوستو، نم حرکت چھِ اِنسان تَمہِ وِزِ کران، ییٚلہِ تٔمِس باسہِ، نہ چھُس بہٕ بایو منٛز تہٕ نہ چھُس بہٕ بیٚنیو منٛز۔ سننا، بات بولوں گا۔ بوزان حظ چھُس، بوزان۔ نیوٹن کی بات آئے گی رات، جب مصعب بھائی کا ساتھ اپنے پاس۔ دوستو، یہِ بِچور چھُ اوسمُت کوٚت تام سکوٗل درٛامُت، أمِس چھُ تھوڑا پتہ نیوٹن سٕنٛدِس بارس منٛز۔ مُصعب صٲبن چھُ اَڑٕ وَتی اوٚنمُت تُلِتھ، ووٚنمُت چھُس، بہٕ دِمے 50 رۄپیہِ، مےٚ کر تھوڑا یَتَتھ ایکشن۔ گُلمرگی کِنۍ نژانے آسکھ، سۄنہٕ مرگی کِنۍ وسانے آسکھ، ٹنٛگہٕ مرگی ٹنٛگ کھٮ۪وانے آسکھ۔ یِم چھِ واللہ سٲنۍ گُناہ۔ مےٚ چھُنہٕ یِوان سمجھی یار، تَمہِ دۄہ کُس وار اوس، ییٚمہِ دۄہ یہِ زاو یار۔ أمۍ تُل یَتھ کٔشیٖرِ منٛز پھکھ، منٛزے آسان أمِس حبہٕ کدل، زَنہِ کدل، منٛزے کیٛاہ تام۔ منٛزے چھِ یار نٔے حرکت کران کیٛاہ تام یِتھ پٲٹھۍ، یِتھ پٲٹھۍ یار۔ سالے کا کھوپڑی توڑ، کھوپڑی توڑ سالے کا۔ دوستو، یہِ ویڈیو اوس صرف انٹرٹینمنٹ خٲطرٕ، یہِ اوس نہٕ کانٛہہ تہِ ہیٹ پرپز نِنہٕ خٲطرٕ۔ مُصعب صٲب چھُ واریاہ اصل نفر، یہِ چھُ واریاہ اصل ویڈیو بناوان۔ أمۍ سٕنٛز ویڈیو چھِ سٲری کٔشیٖر کران پسنٛد۔ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر تۄہہِ کیُتھ باسیو ویڈیو۔ اگر تۄہہِ میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کرنَے چھُو نا، میٛٲنۍ چینل کٔرِو جلدی سبسکرایب، کیٛازِکہِ مُصعب صٲبَس ہِش بلاے اَنہِ نتہٕ بیٚیہِ تہِ۔ بہٕ چھُسو گِنٛدان، بہٕ دِیِو مےٚ اجازت، خدا حافظ۔